باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ دوستو، ویڈیو کلپ اکھ گٔے مےٚ نظرن تل سوشل میڈیاہٕکۍ ذٔریعہٕ۔ بہٕ زانن یہِ مولوی صٲب کینٛہہ، نہ چھُ مےٚ أمۍ سُنٛد ناو پتہ، نہ چھُ مےٚ پَے یہِ کتھ مکتبس مسلکس سۭتۍ چھُ۔ مگر ییٚلہِ مےٚ أمۍ سٕنٛدۍ الفاظ بوٗزۍ نا، اللہ پاک کی قسم، مطلب، دِلس گوٚو چیٖر چیٖر، خدا کی قسم۔ مطلب، یِتھۍ الفاظ ؤنۍ أمۍ أکِس ماجہِ مُتعلق، أکِس مٲلِس مُتعلق، مٲلِس ماجہِ ہٕنٛز عظمت کیٛاہ چھِ۔ یہِ پرٛژھِو تِمن، یِمن نہٕ مول موج چھُ، تِمن پرٛژھِو اَمِچ حالت۔ عزیٖزو، أسۍ کرو یہِ سٲلِم یہِ ویڈیو کلپ سماعت، بیٚیہِ کرہون زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ لایک۔ ؤلِو کرو سماعت۔ مول موج کیٛاہ حیثیت چھِ، یہِ چھُ یہِ آفتاب لوس نہٕ پتہٕ فِکرِ تران۔ بہٕ اوسُس اوترٕ سوپور ٲسۍ أکِس جایہِ، تَتہِ اوس جلسے دستار بندی، دۄن ترٛٮ۪ن دۄہن اوسُس بہٕ تٔتۍ۔ پتہٕ اوس مےٚ والد صٲبس تہِ اجازت موٚنگمُت، والدہس تہِ اجازت موٚنگمُت۔ امہِ پتہٕ ییٚلہِ بہٕ واپس آوُس، والدہن دوٚپ، مٲلۍ تُلٕے سٮ۪ٹھاہ شور۔ یہِ اوس دپان، ہے، سُہ بیوٗٹھ تٔتۍ، وۄنۍ یور کیٛازِ آو نہٕ؟ آز چھُ ترٛیٚیِم دۄہ۔ بہٕ ووٚتھُس، مےٚ دوٚپُس، میٲنِس والد صٲبس دِ ژٕ وننہٕ، اکھ وقت واتہِ، نہ گژھِ میانہِ نیرنہٕ سۭتۍ کٲنٛسہِ فرق، نہ گژھِ میانہِ گرٕ اژنہٕ سۭتۍ کٲنٛسہِ فرق۔ اکھ وقت واتہِ، نہ آسہِ مےٚ نیرنہٕ وِزِ کٲنٛسہِ رۄخصت پیوٚو منٛگُن، نہ آسہِ واپس یِنہٕ وِزِ یہِ خیال، مےٚ اوس کانٛہہ ژھانڈان۔ یِمن یہِ دولت چھِ، تِم کٔرِن نہٕ دولتس سٮ۪ٹھاہ قدر۔ پتہٕ آسہِ سُہ کِچنہٕ تہِ تٔتی، سُہ مٹرس تہِ تٔتی، سۄ کُرسی تہِ تٔتی، مگر بوزنُک طاقت تہِ چھُنہٕ، اللہ پاک کی قسم۔ تُہۍ بوٗزِو الفاظ، بوٗزِو تُہۍ۔ اَسہِ ڈانٛٹھ ڈپٹ کرن وول سُہ آفتاب آسہِ لوٚژمُت۔ حقیٖقتس پٮ۪ٹھ چھِ یہِ مبنی۔ نہ تِمن مٹرسن ؤنۍ دِوان، تِمن لبن ؤنۍ دِوان، مگر ہُم چھِ قبرِ منٛز آسان پتہٕ دپان سپدیمٕتۍ۔ اتھ نعمتس گژھِ سٮ۪ٹھاہ قدر کرٕنۍ۔ اس لیے امہِ اعتبار تُہۍ گٔژھِو، یِمن مول موج زندٕ چھُ، پتہٕ چھِ تِم تٔمِس مٲلِس ماجہِ خدمت کران، یعنی کہِ تِم چھِ الحمدللہ نمک حلال۔ ییٚلہِ نہٕ تِمن دُعاہس منٛز اثر پٲدٕ گژھِ، پننہِ ماجہِ ہٕنٛز جُدٲیی أنِن تِم برونٛٹھ کُن۔ بہٕ چھُس تۄہہِ پنُن پریکٹیکل ونان، ییٚلہِ تہِ مےٚ مٲلِس ماجہِ ہُنٛد ٹاپک آسہِ، مےٚ ییٚلہِ نہٕ مۄثر بنہِ ٹاپک کِہیٖنۍ، بہٕ چھُس پنٕنۍ موج انان نظرِ تل، مےٚ چھُ ٹاسرا اوٚش وسان۔ ییٚلہِ مےٚ اولاد سُنٛد ٹاپک آسہِ، اگر نہٕ مۄثر بنیو کِہیٖنۍ، بہٕ چھُس پنُن نیٚچُو انان نظرِ تل، واللہ العظیم چھُ ٹاسرا اوٚش وسان۔ اہن حظ، بوزُن چھُ بوزنہٕ کِس حدس تام۔ ییٚلہِ پریکٹیکل پنُن پان اتھ جایہِ چھُ تھاوان، انسانس چھُ فکرِ تران، کٲنٛسہِ مٲلۍ سُنٛد نیرُن انسان سٕنٛزِ زندگی منٛز کُس بُنیُل چھُ تمہِ ساتہٕ یِوان۔ مول چھُ سُہ، مول چھُ موجود، بازرٕکۍ سٲری چیٖز چھِ مُمکِن۔ مول چھُ موجود، سٲری عٲش چھِ مُمکِن۔ موج چھِ موجود۔ ماجہِ مُتعلق آو ڈاکٹر اسلم صدیقی صٲب چھُ روح القرآن کِس پوٗنٛژمِس جلدس، وقضى ربك ألا تعبدوا إلا إياه، تتھ تناظرس منٛز حدیث مبارک، شخص اکھ آو، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، إني أذنبت، مےٚ حظ کٔرۍ مٕتۍ گۄناہ، ذنبا، تِتھۍ گۄناہ عظیما، یِم بٔڑۍ چھِ، بہٕ ہٮ۪کہٕ نہٕ ؤنتھٕے۔ نہ حظ، بہٕ نہ حظ ہٮ۪کہٕ نہٕ زیٚوِ پٮ۪ٹھ أنتھٕے، مےٚ کۭتیاہ بٔڑۍ گۄناہ کٔرۍ۔ هل لي توبة، میانہِ خٲطرٕ چھا توبٕچ کینٛہہ گُنجٲیش؟ مولوی صٲب دَپٮ۪س، آیندٕ کٔرۍ زِ نہٕ گۄناہ کِہیٖنۍ۔ بیٚیہِ اگر حق چھُ کٲنٛسہِ کھیوٚمُت، سُہ دیٖزٮ۪س واپس۔ بیٚیہِ کٔرۍ زِ خۄدایَس سۭتۍ وعدٕ، یہِ تہِ گۄناہ، بیٚیہِ یِتھی مزید باقٕے گۄناہ ژٕ کَرَکھ نہٕ، بیٚیہِ روٗزِ عبادتَس منٛز محو۔ یہِ چھُ ژےٚ توبٕکۍ شرائط۔ مگر رسول اللہ صلی اللہ علیہ وسلم ٲسۍ حکمتُک آگُر، تِم ٲسۍ سمجھان فردٕ سُنٛد مقصد۔ تِمو فرمو، بہٕ چھُس بشرٕے، مگر تۄہہِ ہیوٗ نہٕ کینٛہہ۔ أيكم مثلي، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ بشر؟ تِمو فرمو، یِتھ کٔنۍ تُہۍ برونٛٹھ کِنۍ چھِو وٕنہِ، بہٕ چھُس پٔتۍ کِنۍ تِتھ کٔنۍ وٕچھِتھ ہٮ۪کان۔ تِم ٲسۍ اِنسان سُنٛد تران فِکرِ، أمِس کیٛاہ غرض۔ اَمہِ پتہٕ فرموس رسول، أمۍ نفرٕ آو، أمۍ کیٛاہ کوٚر سوال؟ تَلہٕ حظ بہٕ وٕچھٕ، تُہۍ چھِوا ییٚتی؟ مےٚ چھِ بٔڑۍ بٔڑۍ گۄناہ گٔمٕتۍ، هل لي توبة، میانہِ خٲطرٕ چھا توبٕچ کانٛہہ؟ نبی محترم صلی اللہ علیہ وسلم فرموس واپس، یہِ نہٕ کینٛہہ گژھِ توبہٕ کر، فرموس، هل من أم، موج چھے زِندَے؟ موج چھے زِندَے؟ علماء لیکھان، اگر یہِ آیو وننہٕ خٲطرٕ مےٚ گٔے بٔڑۍ بٔڑۍ گۄناہ، أمِس کیٛاہ اوس موج چھے زِندَے؟ واریاہن گۄناہن کَرِ یہِ مغفرت، ییٚلہِ پننہِ ماجہِ کھۄرن موٚڑ دِکھ۔ واریاہن گۄناہن بخشی پروردگار، ییٚلہِ پننہِ ماجہِ معٲفی منٛگکھ، ییٚلہِ پنٕنۍ موج رٲضۍ تھاوہن۔ أمۍ کوٚر عرض، لا نہ حظ، موج چھے نہٕ مےٚ کِہیٖنۍ۔ فرموس، هل من خالة، ماس چھیا زِندَے؟ عرض کوٚر، اہن حظ، ماس چھَم زِندَے۔ موج زٲنِتھ کر پننہِ ماسہِ خدمت، خۄداے کری بڑٮ۪ن گۄناہن معٲفی۔ خۄداے کری۔ فرمووُکھ، واریاہ مُصیٖبت چھِ تۄہہِ ٹلان کَمہِ سۭتۍ؟ ییٚلہِ تُہۍ گرِ نیران چھِو، تُہُنٛد مول تہٕ موج تُلان تھوٚد۔ میانہِ پروردگار، میانٮ۪ن چشمن ہُنٛد گاش أنۍزٮ۪ن صحت تہٕ سلامت واپس۔ أسۍ یِم نہٕ گاڑٮ۪ن تھکھٕے چھِ کران، سیٖنہٕ نٮ۪بر کڑنس تھکھٕے چھِ کران، بجہِ بجہِ کتھٕ کڑنس تھکھٕے کران، مگر اسہِ پتہٕ چھِ کٲنٛسہِ ہٕنٛدۍ دُعا آسان، یِم اسہِ واریاہو مُصیٖبتو تلہٕ چھِ نجات دیٛاناوان۔ اللہ اکبر کبیرہ۔ دوستو، تۄہہِ کٔروٕ یہِ ویڈیو کلپ سماعت۔ بہٕ زانن نہٕ یہِ مولوی صٲب کینٛہہ، مگر یِم الفاظ ؤنۍ حقیٖقتس پٮ۪ٹھ چھِ مبنی۔ وٕنکیٚس چھُ اَسہِ مول موج کھرٛٮ۪کھ کران، وٕنکیٚس چھُ اَسہِ مول موج ڈانٹان، مگر صُبحن آسہِ نہٕ اَسہِ کھرٛٮ۪کھ کرن وول تہِ کٕہٕنۍ۔ چاہے صُبحن کانٛہہ اِنسان شراب چیٚیہِ، چاہے کانٛہہ اِنسان چرس چیٚیہِ، چاہے کانٛہہ اِنسان بے حیٲیی کرِ، تٔمِس آسہِ نہٕ پٔتۍ کِنۍ وَنن وول کٕہٕنۍ۔ مگر اگر وٕنکیٚس اَسہِ غلطی چھِ سپدان، لغزش چھِ سپدان، اَسہِ چھُ مول موج کھرٛٮ۪کھ کران یا ڈانٹان، دَپان، یہِ گوٚژھ نہٕ اَتھ غلط وَتہِ کُن گژھُن کینٛہہ، یہِ گوٚژھ سیٚزِ وَتہِ پَکُن۔ یہِ چھُ مٲلِس ماجہِ دَگ، پگاہ آسہِ یہِ، وٕنہِ آسٮ۪کھ ژٕ کُنہِ جایہِ بیان کرنہِ یا بدل کُن گوکھ، ماتامال گوکھ، کُن تہِ، مول موج چھُ پَتَے آسان فون کران، گوٚبرا کوٚت ووتُکھ، گوٚبرا ووتکھا، صحت سلامت سان ووتکھا، اَصٕل پٲٹھۍ ووتکھا؟ مطلب، یہِ چھُ مٲلِس ماجہِ دَگ اَکھ، پین اَکھ أمِس اولاد سٕنٛز۔ مگر پگاہ ییٚلہِ نیران آسٮ۪کھ، پَتہٕ وَنَن وول آسی نہٕ کانٛہہ، نیر گژھ خۄدایَس حوالہٕ۔ کانٛہہ فون کرن وول آسی نہٕ شامن کینٛہہ، ژٕ ووتکھا صحت و سلامت سان۔ کٲنٛسہِ آسہِ نہٕ چٲنۍ فِکر کینٛہہ۔ فِکر آسہِ صرف یِہوٚے، أمۍ کمووا، أمۍ زینیا رۄپیہِ 10، یہِ ہیٚکیٛاہ گرس لٲگِتھ؟ یِمے چیٖز آسن۔ عزیٖزو، ویڈیو کٔرۍزیو، اگر پٔزۍ پٲٹھۍ دِلس تۄہہِ یہِ ویڈیو آسِوٕ لوٚگمُت، یہِ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، لایک کٔرۍزیو، کمنٹ کٔرۍزیو، اور بیٚیہِ کٔرۍزیو میٲنۍ یوٗٹیوب چینل میٖر رضوان اعجاز سبسکرائب۔ دِیِو اجازت، اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، مےٚ تہِ صحت و سلامت۔ السلام علیکم ورحمۃ اللہ۔